السلام علیکم فرٛٮ۪نٛڈٕس، سون أزیُک ٹاپِک چھُ سوسایٹی، یُس زَن بیسِک کَنسیپٹٕس آف سوشالجی منٛز گۄڈٕنیُک کَنسیپٹ چھُ یِوان۔ اَمہِ برونٛٹھ وٕچھو أسۍ گۄڈٕ سوشالجی کیٛاہ گوٚو۔ سوشالجی چھِ أسۍ وَنان ساینَس آف سوسایٹی یا سٹڈی آف سوسایٹی۔ گوٚو، سوشالجی منٛز گژھِ آسُن اَسہِ گۄڈٕنٮ۪تھ پَے، یہِ سوسایٹی کیٛاہ چھِ آسان۔ یَتھ ٹاپِکَس منٛز وٕچھو أسۍ میٖنِنٛگ، ڈیفِنِشَن تہٕ بیٚیہِ کینٛہہ فیٖچَر سوسایٹی ہٕنٛدۍ۔ یۄس زَن ٹٔرٕم سوسایٹی چھِ، یہِ چھِ درٛامٕژ لیٹِن وٲڈ سوشَس منٛز، ییٚمیُک مطلب چھُ ایسوسیشَن یا companionship. The term society is derived from Latin word socius, which means association or companionship. Association یعنی گروپ آف پیپل، کمپینینشِپ یعنی فرٛٮ۪نٛڈشِپ، فیٖلِنٛگ آف فرٛٮ۪نٛڈشِپ، یعنی اکھ أکِس سۭتۍ چھِ یِم اِنٹرایکٹ کران۔ گروپ آف پیپل یَتھ منٛز اِنٹرایکشن آسہِ، یِم اکھ أکِس سۭتۍ اِنٹرایکٹ آسَن کران، تَتھ وَنو أسۍ سوسایٹی۔ اگر أسۍ وٕچھو، اِنسان چھِ ہمیشہِ روزان اکھ أکِس سۭتۍ رٔلِتھ۔ أسۍ چھِ ہمیشہِ اکھ أکِس سۭتۍ روزان، تِکیٛازِ أسۍ چھِ اکھ أکِس پٮ۪ٹھ ڈِپٮ۪نٛڈ آسان۔ اَسہِ چھِ آسان کینٛہہ بیسِک نیٖڈٕ، یِم اَسہِ أتی فُلفِل چھِ گژھان، باقیَن سۭتۍ روٗزِتھ یِم اَسہِ فُلفِل چھِ گژھان سانہِ بیسِک نیٖڈٕس۔ أسۍ چھِ ٹاونَن منٛز روزان، سِٹیَن منٛز روزان، ٹرٛایبَن منٛز روزان یا وِلیجَن منٛز روزان، مگر ایلون چھِنہٕ أسۍ زٕہٕنۍ روزان، تِکیٛازِ أسۍ ہٮ۪کوٕے نہٕ ایلون روٗزِتھ۔ أسۍ چھِ آسان اکھ أکِس پٮ۪ٹھ ڈِپٮ۪نڈٮ۪نٛٹ۔ أتھۍ یُس أسۍ اکھ أکِس سۭتۍ روزان چھِ، اکھ أکِس سۭتۍ اِنٹرایکٹ چھِ کران، أتھۍ اِنٹرایکٹ کرنَس چھِ وَنان سوسایٹی۔ یعنی سوسایٹی، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، society is a group of individuals living together between whom exists interactions. یعنی سوسایٹی کیٛاہ چھِ؟ گروپ آف پیپل، پیپلن ہُنٛد گروپ، کلیکشن پیپلن ہٕنٛز، اِنڈِوِجوَلن ہٕنٛز کلیکشن، یِم یِکوَٹہٕ آسَن روزان۔ یِکوَٹہٕ روزنُے یوت چھُنہٕ ضروٗری کینٛہہ، اَتھ سۭتۍ سۭتۍ کیٛاہ گژھِ آسٕنۍ؟ اِنٹرایکشن گژھن آسٕنۍ، اکھ أکِس سۭتۍ گژھن یِم اِنٹرایکٹ کَرٕنۍ۔ فار ایٚگزامپٕل، اگر أسۍ مانو، بَسہِ منٛز چھِ سوارِ، یِم چھِ سفر کران بَسہِ منٛز، اَتھ وَنو نہٕ أسۍ سوسایٹی کِہیٖنۍ۔ یہِ تہِ چھُ گروپ آف پیپل، اَتھ وَنو نہٕ أسۍ مگر سوسایٹی کِہیٖنۍ، تِکیٛازِ یِمَن درمیان چھَنہٕ سوشَل اِنٹرایکشن کِہیٖنۍ، اِنٹرایکشن چھَنہٕ یِمَن درمیان کِہیٖنۍ۔ ییٚلہِ یِم پانہٕ ؤنۍ اِنٹرایکٹ لاگَن کَرٕنۍ، تیٚلہِ وَنو أسۍ اَتھ گروپَس سوسایٹی۔ اَمیُک مطلب گوٚو، سوسایٹی کیٛاہ چھِ آسان؟ گروپ آف پیپل، یِمَن درمیان اِنٹرایکشن آسان چھِ۔ اَمہِ پَتہٕ وٕچھو أسۍ کینٛہہ ڈِفِنِشَن سوسایٹی ہٕنٛزٕ۔ گۄڈٕنِچ ڈِفِنِشَن چھےٚ میکلیور سٕنٛز۔ میکلیور اوس سوشالجِسٹ، یہِ کیٛاہ ڈِفِنِشَن چھِ دِوان، پَنٕنۍ وِو کیٛاہ چھِ دِوان یہِ سوسایٹی مُتعلِق؟ According to MacLeod, society is a web of social relationships. میکلیور چھُ وَنان سوسایٹی کیٛاہ چھِ؟ سوسایٹی چھِ ویب۔ کٕہٕنٛز ویب؟ سوشَل رِلیشَنشِپَن ہٕنٛز ویب۔ ییٚلہِ سوشَل رِلیشَنشِپٕس آسَن، تیٚلے چھِ سوشَل اِنٹرایکشَن پاسِبٕل۔ ییٚلہِ پیٖپلَن درمیان آسَن سوشَل رِلیشَنشِپٕس، تیٚلے کَرَن تِم اِنٹرایکٹ پانہٕ ؤنۍ۔ گوٚو، میکلیور چھُ یِہوٚے رِلیشَن وَنان، دَپان چھُ سوسایٹی کیٛاہ چھِ آسان؟ ویب، یعنی یَتھ منٛز واریاہ سوشَل رِلیشَنشِپٕس چھِ یِوان، net work of social relationships چھِ یِوان، یعنی اَکھ نیٹ ہیوٗ چھُ یِوان یَتھ سوشَل رِلیشَنشِپَن ہُنٛد۔ اَمہِ پَتہٕ چھِ بیٛاکھ ڈِفِنِشَن یۄس زَن رایٹہٕ سٕنٛز چھِ۔ رایٹ کیٛاہ چھِ وَنان؟ رایٹ چھُ وَنان، society is not a group of people, it is a system of relationships that exists between the individuals. گوٚو، رایٹ کیٛاہ چھُ وَنان؟ رایٹ چھُ وَنان، یہِ ہسا چھُنہٕ سوسایٹی گروپ آف پیپل کینٛہہ۔ تیٚلہِ کیٛاہ چھُ؟ یہِ چھُ سِسٹَم آف رِلیشَنشِپٕس۔ یہِ چھُ سِسٹَم رِلیشَنشِپَن ہُنٛد، یُس کٕمَن درمیان چھُ ایٚگزِسٹ گژھان؟ اِنڈِوِجوَلٕز آف گروپ، اَکہِ گروپ کٮ۪ن اِنڈِوِجوَلَن درمیان یُس سِسٹَم آف رِلیشَنشِپٕس چھُ آسان، تَتھ چھِ وَنان رایٹ سوسایٹی۔ یعنی یہِ چھُ کران فوکَس کَتھ پٮ۪ٹھ؟ System of relationships. یہِ چھُ وَنان سوسایٹی چھِ سِسٹَم آف رِلیشَنشِپٕس، یُس کٕمَن درمیان چھُ آسان؟ اِنڈِوِجوَلَن درمیان اَکہِ گروپ کٮ۪ن۔ اَمہِ پَتہٕ وٕچھو أسۍ کینٛہہ فیٖچَر سوسایٹی ہٕنٛدۍ۔ گۄڈٕنیُک فیٖچَر یُس چھُ، یہِ چھُ کۄلٮ۪کشَن آف اِنڈِوِجوَلٕز۔ سوسایٹی کیٛاہ چھِ آسان؟ Collection of individuals. ییٚتَس تام نہٕ پیٖپٕل آسَن، تَس تام ہٮ۪کو نہٕ أسۍ اِمیجنٕے کٔرِتھ سوسایٹی، تَس تام گژھِ نہٕ سوسایٹی ایٚگزِسٹَے۔ گوٚو، سوسایٹی بَناونہٕ خٲطرٕ کیٛاہ چھُ گۄڈٕنٮ۪تھ ضروٗری؟ people، یعنی collection of individuals. Collection of individuals چھِ گۄڈٕنٮ۪تھ ضروٗری۔ کولیکشن آف انڈیویجولٕے یٲژ چھِنہٕ ضروٗری کینٛہہ، تَتھ سۭتۍ سۭتۍ کیٛاہ چھُ ضروٗری؟ Mutual interaction and mutual awareness. یِمَن پیٖپلَن درمیان کیٛاہ گژھِ آسٕنۍ؟ میوٗچوَل اِنٹریکشن تہٕ میوٗچوَل ایویرنیس۔ میوٗچوَل اِنٹریکشن چھِ تیٚلے پاسِبٕل ییٚلہِ یِمَن درمیان، پیٖپلَن درمیان سوشَل اِنٹریکشنٕز، سوشَل رِلیشَن شِپ آسہِ، تیٚلہِ کَرَن یِم میوٗچوَل اِنٹریکشن، تیٚلہِ کَرَن یِم اِنٹریکٹ پانہٕ ؤنۍ۔ تہٕ سوشَل رِلیشَن شِپ آسَن تیٚلہِ اِنڈِوِجوَلَن درمیان، ییٚلہِ یِم ایویر آسَن اَکھ أکِس سۭتۍ، میوٗچوَلی آسَن یِم اَکھ أکِس نِش ایویر۔ گوٚو، سوسایٹی بَناونہٕ خٲطرٕ کیٛاہ چھُ ضروٗری؟ گۄڈٕنٮ۪تھ گژھِ آسٕنۍ کولیکشن آف پیٖپٕل، تَمہِ پَتہٕ کیٛاہ گژھِ آسٕنۍ؟ تِمَن درمیان گژھِ آسٕنۍ میوٗچوَل اِنٹریکشن تہٕ میوٗچوَل ایویرنیس۔ ترٛیٚیِم فیٖچر کیٛاہ چھُ سوسایٹی ہُنٛد؟ سوسایٹی چھِ ایبسٹریکٹ، یہِ چھِنہٕ کنکریٖٹ کِہیٖنۍ، یہِ چھِ ایبسٹریکٹ کنسیپٹ، یعنی خیٲلی کنسیپٹ، یعنی یہِ چھِنہٕ فزیکلی ایگزسٹ کران کِہیٖنۍ۔ ایبسٹریکٹ وَنو أسۍ تَتھ یُس نہٕ فزیکلی ایگزسٹ آسہِ کران کِہیٖنۍ، یُس خیٲلی آسہِ۔ یہِ چھِ مان ژٕ ماینڈَس منٛز چھِ یہِ تھاٹ۔ فار ایگزامپٕل، اگر أسۍ ریڈ کراس سوسایٹی مانون، اَسہِ چھا یِوان ریڈ کراس سوسایٹی اَتھِ؟ کِہیٖنۍ نہٕ۔ أسۍ چھِ وَنان ریڈ کراس سوسایٹی، گوٚو یہِ چھِ أسۍ وَنان ماینڈَسٕے منٛز، مگر رِیَلَس منٛز چھَنہٕ یہِ ایگزسٹ کَران کِہیٖنۍ، فزیکلی ایگزسٹ کَران کِہیٖنۍ۔ گوٚو أسۍ چھِنہٕ ہٮ۪کان یہِ وٕچھِتھ کِہیٖنۍ، یہِ چھِ آسان ایبسٹریکٹ، یہِ چھِ آسان خیٲلی۔ تَمہِ پَتہٕ کیٛاہ چھِ آسان؟ Social control. Society منٛز چھِ آسان social control, rules and regulations چھِ آسان سوسایٹی منٛز، یِمو تھرٛوٗ یہِ کَران چھِ پنٛنٮ۪ن اِنڈِوِجوَلَن پٮ۪ٹھ کنٹرول، سوشَل کنٹرول۔ یعنی پَنٕنۍ لا چھِ آسان سوسایٹی یَن، کَسٹَمٕز چھِ آسان، یِتھ کٔنٮ۪تھ أسۍ وَنان چھِ سوسایٹی اَسہِ بَڑٮ۪ن سۭتۍ کِتھ کٔنۍ یِیِو پیش، لۄکٹٮ۪ن سۭتۍ کِتھ کٔنۍ یِیِو پیش، یِتھ کٔنۍ چھِ یہِ کَران، یِم اَتھ منٛز اِنڈِوِجوَل روزان چھِ آسان، تِمَن پٮ۪ٹھ سوشَل کنٹرول۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ Society is dynamic. Society چھِ ڈاینَمِک، یعنی چینجِبٕل، یہِ چھَنہٕ سٹیٹِک کینٛہہ۔ سوسایٹی منٛز چھِ چینج روزان گژھان۔ فار ایگزامپٕل، پرٛٲنۍ پرٛٲنۍ لوٗکھ چھِ مَران، نٔے نٔے لوٗکھ چھِ یِوان۔ یا اگر أسۍ پرٛٲنۍ سوسایٹی وٕچھو، اِنڈیَن سوسایٹی، ستی سِسٹَم اوس ییٚتہِ، وِڈووَن ٲسۍ پنٛنٮ۪ن یِمَن سۭتۍ زالان، ییٚلہِ تِمَن خانٛدار مَرِ ہے، پَتہٕ ٲسۍ تِمَن تِمنٕے سۭتۍ زالان۔ تَتھ سِسٹَمَس منٛز آیہِ چینج، تَتھ سوسایٹی منٛز آیہِ چینج وارٕ وارٕ۔ آز چھُ وِڈو رِمیریج ایکٹ آو پَتہٕ، ییٚمہِ سۭتۍ مطلب چینج آیہِ سوسایٹی منٛز۔ وُمینٕز لاجَکھ نہٕ پَتہٕ پنٛنٮ۪ن خانٛدارَن سۭتۍ زالنہِ کِہیٖنۍ۔ یِتھَے کٔنۍ روزِ چینج گژھان سوسایٹی منٛز، ہمیشہِ روزان سوسایٹی منٛز چینج گژھان۔ گوٚو سوسایٹی چھےٚ ڈاینَمِک، یہِ چھِ چینجِبٕل، اَتھ منٛز چھِ چینج یِوان، یہِ چھَنہٕ سٹیٹِک کینٛہہ۔ تَمہِ پَتہٕ چھِ کَلچَر۔ پرٛٮ۪تھ کُنہِ سوسایٹی چھِ آسان پَنُن پَنُن کَلچَر۔ اگر أسۍ اِنڈیَن سوسایٹی وٕچھو، ییٚتہِ چھُ پَنُن کَلچَر، ویسٹٲرٕن سوسایٹی وٕچھو، تَتہِ چھُ پَنُن کَلچَر۔ یُس یہِ کَلچَر چھُ، یہِ چھُ چینج گژھان سوسایٹی ٹُو سوسایٹی۔ یعنی أکِس سوسایٹی چھُ پَنُن کَلچَر آسان، بیٚکِس چھُ آسان پَنُن الگ کَلچَر۔ گوٚو کَلچَر تہِ چھُ سُہ فیٖچَر سوسایٹی ہُنٛد، یُس پرٛٮ۪تھ کُنہِ سوسایٹی منٛز چھُ آسان۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ Social stratification. Social stratification مطلب گۄڈٕنٮ۪تھٕے سوشَل، یعنی سوسایٹی رِلیٹِڈ، سٹریٹِفِکیشَن یعنی ڈِوجَن۔ تیٚلہِ کیٛاہ وَنو؟ Social stratification, division of society، یعنی واریاہَن بیسَن پٮ۪ٹھ چھِ سوسایٹی منٛز ڈِوجَن آسان۔ فار ایگزامپٕل، ریٚلِجَن بیس پٮ۪ٹھ چھِ آسان، ہِندوٗز، مُسلِمٕز، سِکھٕز مانو أسۍ، یِم چھِ آسان سوسایٹی منٛز۔ یا مانو أسۍ اِکانمِک بیس پٮ۪ٹھ چھِ ڈِوجَن آسان، پُوَر اینڈ رِچ، یا وَنو أسۍ ایٚجوکیشَن بیس پٮ۪ٹھ چھِ ڈِوجَن آسان، اِلِٹریٹ تہٕ لِٹریٹ۔ یِتھَے کٔنۍ ییٚتَس تہِ یہِ سوسایٹی أسۍ وٕچھون، تَتھ منٛز وٕچھو أسۍ یہِ ڈِوجَن، یعنی سوشَل سٹریٹِفِکیشَن وٕچھو أسۍ۔ یِم ٲسۍ کینٛہہ فیٖچَر سوسایٹی ہٕنٛدۍ۔ گوٚو تیٚلہِ کیٛاہ وٕچھ اَسہِ گۄڈٕنٮ۪تھ؟ گۄڈٕنٮ۪تھ وٕچھ اَسہِ میٖنِنٛگ آف سوسایٹی، یعنی سوسایٹی ہُنٛد مطلب کیٛاہ چھُ؟ ایسوسیشن یا کمپینینشِپ، یہِ چھُ سوشَس وٲڈ منٛز درٛامٕژ، یُس لیٹِن وٲڈ چھُ، ییٚمیُک مطلب چھُ ایسوسیشن یا کمپینینشِپ۔ تیٚلہِ ووٚن اَسہِ سوسایٹی کیٛاہ چھِ؟ سوسایٹی چھِ آسان گرُپ آف اِنڈِوِجوَلٕز، یِم یِکوَٹہٕ چھِ روزان تہٕ پانہٕ ؤنۍ یِمَن درمیان اِنٹریکشَنٕز چھِ آسان۔ تَمہِ پَتہٕ وٕچھ اَسہِ ڈِفنِشَن، یُس میکلیورَن سٕنٛز ڈِفنِشَن ٲس گۄڈٕنٮ۪تھ، یُس وَنان چھُ سوسایٹی کیٛاہ چھُ؟ Web of social relationships. تَمہِ پَتہٕ وٕچھ اَسہِ رایٹہٕ سٕنٛز ڈیفِنِشَن، یۄس وَنان چھِ سوسایٹی کیٛاہ چھِ، یہِ چھَنہٕ گرُپ آف پیٖپٕل کینٛہہ۔ تیٚلہِ کیٛاہ چھُ؟ یہِ چھِ سِسٹَم آف رِلیشَنشِپٕس، یُس زَن اِنڈِوِجوَلَن درمیان، اَکہِ گرُپ کٮ۪ن اِنڈِوِجوَلَن درمیان آسان چھِ۔ گوٚو، یہِ چھُ کران فوکَس کَتھ پٮ۪ٹھ؟ System of relationships. تَمہِ پَتہٕ وٕچھ اَسہِ سوسایٹی ہٕنٛدۍ فیٖچر۔ اَتھ منٛز وٕچھ اَسہِ گۄڈٕنٮ۪تھٕے کولیکشن آف اِنڈِوِجوَلٕز چھِ آسان سوسایٹی، یعنی یَتھ منٛز پیٖپٕل چھِ آسان، یِہٕنٛز کولیکشن چھِ آسان۔ تَمہِ پَتہٕ وٕچھ اَسہِ میوٗچوَل اِنٹریکشن چھِ آسان یِمَن درمیان۔ صرف چھَنہٕ کولیکشنٕے یٲژ آسان پیٖپلَن ہٕنٛز کِہیٖنۍ، یِمَن درمیان چھِ آسان میوٗچوَل اِنٹریکشن تہٕ میوٗچوَل ایویرنیس۔ تَمہِ پَتہٕ وٕچھ اَسہِ سوسایٹی چھِ ایبسٹریکٹ آسان، یہِ چھَنہٕ کنکریٖٹ آسان کِہیٖنۍ۔ تَمہِ پَتہٕ وٕچھ اَسہِ سوشَل کنٹرول چھِ کَران یہِ پنٛنٮ۪ن یِمَن پٮ۪ٹھ، یِم اَتھ منٛز اِنڈِوِجوَلٕز روزان چھِ آسان، تِمَن پٮ۪ٹھ چھِ سوشَل کنٹرول کَران through rules and regulations, norms وارمٕز۔ تَمہِ پَتہٕ وٕچھ اَسہِ سوسایٹی چھِ آسان ڈاینَمِک، یہِ چھِ آسان چینٛجِبٕل، اَتھ منٛز چھِ چینٛج روزان یِوان، یہِ چھَنہٕ سٹیٹِک آسان کِہیٖنۍ، یہِ چھَنہٕ رُکِتھ روزان کِہیٖنۍ۔ تَمہِ پَتہٕ وٕچھ اَسہِ کَلچَر، پرٛٮ۪تھ کُنہِ سوسایٹی منٛز چھِ کَلچَر آسان، پَنُن پَنُن کَلچَر۔ تَمہِ پَتہٕ وٕچھ اَسہِ سوشَل سٹریٹِفِکیشَن، یعنی division, division on the basis of religion یا division on the basis of education۔ یِتھَے کٔنۍ چھِ واریاہ قٕسمٕکۍ ڈِوِجَن یِم سوسایٹیَن منٛز لَبنہٕ یِوان چھِ۔ یہِ تہِ چھُ سوسایٹی ہُنٛد اَکھ فیٖچَر۔ یَتھ ویٖڈیوَس منٛز پَرو أسۍ یُتُے، بیٚکِس ویٖڈیوَس منٛز پَرو أسۍ بیٛاکھ ٹاپِک۔ شُکریہ۔